مسلمان تھاین یاد، ییٚلہِ قۄربان جانورس أسۍ کھش کرو، ذبح کرہون، ماز تُلو، بہتر گوٚو، اصل طریٖقہٕ گوٚو، خاندارٕے آسہِ، گرُک زیُٹھ آسہِ، یِہوٚے آسہِ ماز بٲگراوُن۔ کورِ چھَنہٕ بازر سوزنٕچ ضروٗرت، کورٮ۪ن چھَنہٕ بایکہٕ دِنٕچ ضروٗرت، لٔڑکَن چھَنہٕ بایکہٕ دِنٕچ ضروٗرت۔ اَسہِ چھُ بڈگٲمِس اندر یِمو اپیٖل کٔرمٕژ یا پُلوٲمِس اندر یِمو اپیٖل کٔرمٕژ زِ ییٚلہِ ہسا عیٖد چھِ آسان، عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ تہِ چھِ پتہٕ أکِس مٲلِس پٮ۪وان پننِس نیٚچوِ سٕنٛز لاش تُلٕنۍ۔ وجہ چھُ آسان، طریٖقہٕ چھُنہٕ آسان۔ قۄربان ماز چھِ یِم نِوان دوٗر دراز علاقہٕ، اگر نِمو پرواے چھُنہٕ، مگر آرام سان چھِ چلاوٕنۍ، بایِک ٲسۍتن، گٲڑۍ ٲسۍتن، بہتر اندازس اندر، تِکیازِ گرِ گٔژھۍ نہٕ پریشان گژھٕنۍ۔ یہِ آسہِ میانہِ طرفہٕ یِمن پننٮ۪ن باین گُزٲرِش، پننٮ۪ن بیٚنٮ۪ن آسہِ میانہِ طرفہٕ گُزٲرِش، اگر تۄہہِ درٛایوٕ قۄربان ماز دِنہٕ خٲطرٕ، مگر اسلام چھُنہٕ اَسہِ یہِ روا دار، اسلام چھُنہٕ اَسہِ کُنہِ تہِ صوٗرتس اندر اجازت دِوان زِ ژٕ کیٛاہ کڑٮ۪ن پنٕنۍ کوٗر، ژٕ تھایکھ زنٛگہِ پٮ۪ٹھ زنٛگ، جٔجیٖر نٔلۍ تہِ تھایکھ ژٕ ٲسس منٛز، پتہٕ دپکھ ژٕ کورِ، نیٚبرۍ کِنۍ گٔے آواز، ژٕ وٕچھ یہِ کُس زیوٗن ماز، پتہٕ کڑٮ۪ن ژٕ کوٗر پنٕنۍ نٮ۪بر، سۄ رٹہِ ماز۔ کُنے چھُنہٕ اسلامس اندر اجازت اَسہِ دِوان، نہ چھُ اسلام اجازت دِوان، نہ چھُ دِوان اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژےٚ آوُے کانٛہہ قۄربان ماز دِنہٕ خٲطرٕ، ژٕ نیر پانہٕ، ژٕ سوزُن نیٚچوٗ۔ اگر ژےٚ قۄربان ماز بٲگراوُن چھُے، ژےٚ چھے نہٕ کوٗر سوزنٕچ ضروٗرت، ژٕ سوزُن پنُن نیٚچوٗ۔ اگر نہٕ نیٚچوٗ آسہِ، ژٕ گژھ پانے قۄربان ماز دِنہٕ خٲطرٕ، مگر مسکیٖنن ہُنٛد تھٲیِو خیال، یتیٖمن ہُنٛد تھٲیِو خیال۔ يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها، ألا وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى عز وجل في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم: وما خلقت الجن والإنس إلا ليعبدون. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. لا إله إلا أنت سبحانك إني كنت من الظالمين. لا إله إلا أنت سبحانك إني كنت من الظالمين. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. کُنِس کُن آچھم الحمدللہ، کُنِس کُن آچھم الحمدللہ، یہِ گوٚو فضل و کرم الحمدللہ، یہِ گوٚو فضل و کرم الحمدللہ۔ گژھان تس کُن بہٕ یامتھ اکھ قدم چھُس، گژھان تس کُن بہٕ یامتھ اکھ قدم چھُس، یِوان چھُم 10 قدم الحمدللہ، یِوان چھُم 10 قدم الحمدللہ۔ محمد مصطفیٰ ہادی مےٚ دیُتنم، محمد مصطفیٰ ہادی مےٚ دیُتنم، یہِ مِنت تھٲونم الحمدللہ، یہِ مِنت تھٲونم الحمدللہ۔ دِوان سُے چھُم مسرت شادمٲنی، دِوان سُے چھُم مسرت شادمٲنی، نِوان سُے رنج و غم الحمدللہ، نِوان سُے رنج و غم الحمدللہ۔ حمد پرنٕے دعا افضل چھُ خالد، حمد پرنٕے دعا افضل چھُ خالد، پران گژھٕ دم بدم الحمدللہ، پران گژھٕ دم بدم الحمدللہ۔ یہِ گوٚو فضل و کرم الحمدللہ۔ حمد و ثنا، شکر و صفاس اللہ بزرگ و برتر سٕنٛدِ ذاتِ وحدتس حق۔ بے انتہا درود و عظمت، درود و برکات کائنات کِس رہبر اعظم، رہبر کامل، سید ولد آدم محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ بزرگ و برتر سُنٛدُے کرم فضل احسان، ییٚمۍ اللہ بزرگ و برترن اسہِ عید ہُنٛد خوشی کٔر عطا اور مسلمان عید الاضحیٰ کِس موقعس پٮ۪ٹھ اللہ بزرگ و برتر سٕنٛدِس گرس اندر جمع۔ مسلمان عید نماز ادا کرنہٕ پتہٕ حضرت ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سُنٛد سنت مقدس زندٕ کرنٕچ کوٗشش کران اور طریقے مبارک عملاوُن تہٕ اپناوُن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ مسلمان قربٲنی کرِ پننہِ زندگی اندر، یہِ پیٚنا یاد، ییٚلہِ اسماعیل علیہ الصلوۃ والسلام پنُن ابا جان چھُ ونان ابراہیم علیہ الصلوۃ والسلام، اے گوٚبُر میون، مےٚ ہسا وُچھ خواب، خوابس اندر وُچھُکھ ژٕ مےٚ زن تہِ ذبح کرنہٕ یِوان۔ ون سا گوٚبُر میون، چون کیٛاہ اتھ متعلق مشور؟ مگر اسماعیل علیہ الصلوۃ والسلام چھُ ونان پننِس ابا جانس، ابو، یہِ ژےٚ رب العالمین سٕنٛدِ طرفہٕ حُکم آوے، تتھ پٮ۪ٹھ کر ژٕ عمل۔ یہِ ژےٚ رب العالمین سٕنٛدِ طرفہٕ حُکم آوے، سُہ حُکم کر ژٕ بجا۔ مگر مسلمانو، یہِ چھُ اسہِ یاد پیناوان زِ مول پننِس نیٚچوِس شراکھ لاگٕنۍ، قربان کرُن، یہِ چھُ أکِس انسانس اکھ عظیم واقعہ پیناوان یاد۔ اوے چھُ رب العالمین فرماوان، تُہۍ وٕچھِو ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سُنٛد مقدس مرتبہ کوٗتاہ چھُ اسلامس اندر۔ ییٚلہِ تُہۍ قرآن مجید پٔرِو، 69 جاین چھُ ابراہیم خلیل اللہ علیہ الصلوۃ والسلام سُنٛد نام مبارک تذکر کوٚرمُت رب کائناتن قرآن مجیدس اندر۔ مگر بٔڑ قربٲنی، بٔڑ آزمٲیش ترٲوٕس رب العالمینن۔ ژٕ کرُن پنُن اولاد رب العالمین سٕنٛدِ وتہِ اندر قربان۔ مگر ابراہیم علیہ الصلوۃ والسلام ییٚلہِ پننِس نیٚچوِس چھُ ونان، گوٚبُر میون، مےٚ ہسا وُچھ یِتھ پٲٹھۍ خواب، خوابس اندر وُچھُکھ ژٕ مےٚ زن تہِ ذبح کرنہٕ یِوان۔ أمۍ ووٚن پننِس گوٚبرس، فانظر ماذا تریٰ، گوٚبُر میون، ژٕ وَن تہٕ چون کیٛاہ چھُ مشورٕ اتھ متعلق؟ اسماعیل علیہ الصلوۃ والسلام چھُ پننِس ابا جانس ونان، ابو، یہِ ژےٚ رب العالمین سٕنٛدِ طرفہٕ حُکم آوٕے، تتھ حُکمس پٮ۪ٹھ کر ژٕ عمل، تتھ حُکمس پٮ۪ٹھ کر ژٕ عمل پیرا، پنُن پان پیش۔ ژٕ لبکھ مےٚ صبر کرن والٮ۪ن اندر، ژٕ لبکھ مےٚ صبر کرن والٮ۪ن اندر۔ اوے چھُ بیان کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ فرمووُکھ، گوٚبرو، یارو، ییٚلہِ ہسا تُہۍ قربان جانورس کھش کٔرِو، ترٛیٚیہِ کلام کرٕ بہٕ، أتھۍ سۭتۍ کرو اختتام، زیادٕ وقت نِمہٕ نہٕ بہٕ۔ گۄڈٕنیُک چیٖز قربٲنی متعلق، ییٚلہِ وۄنۍ تُہۍ یورٕ گٔژھِو، کانٛہہ چیٖز تناول کٔرِتھ، اَمہِ پتہٕ ییٚلہِ تُہۍ قربان جانورس ذبح کرنٕچ کوٗشش کٔرِو، گۄڈٕنیُک طریٖقہٕ کوٚر بیان محمد رسول اللہ صلی اللہ علیہ وسلم، إن الله كتب الإحسان على كل شيء۔ رب العالمینن چھُ پرٛٮ۪تھ کُنہِ چیٖزس پٮ۪ٹھ احسان فرض کوٚرمُت۔ ییٚلہِ تُہۍ قربان جانورس کھش کٔرِو، یہِ ٲسۍزیون احسان طریٖقس اندر قربان کران۔ أمِس گژھِ نہٕ تکلیف واتُن، أمِس ہی گژھِ نہٕ شراکہِ پھش دیُن، یہِ مےٚ پٔتمِس خطبس اندر کوٚر بیان۔ أمِس گژھِ نہٕ مشکلات یِنۍ، یہِ گژھِ نہٕ مشکلات اندر تراوُن۔ محمد رسول اللہ صلی اللہ علیہ وسلم کران بیان۔ فرماوان عبداللہ بن عباس رضی اللہ عنہ، فرماوان اکہِ وادی کُن نیو، اکہِ وتہِ نیو تشریف محمد رسول اللہ صلی اللہ علیہ وسلم۔ شخص اکھ اوس، أمی پٲومٕژ ژھاوٕج پتھر، أمِس سۭتۍ تھوٚمُت ژھاوجہِ پٮ۪ٹھ پنُن کھور، امہِ پتہٕ دِوان شراکہِ پھش۔ اما پٲرۍ گُزریو محمد رسول اللہ صلی اللہ علیہ وسلم، فرموس، گوٚبُر میون، ژٕ کیٛاہ کران؟ ژھاوجہِ تھی چھُکھا پننہِ شراکہِ پھش دِوان؟ أمۍ ٲس ژھاوٕج پتھر پٲومٕژ، شراکھ رٔٹمٕژ اتھس کٮ۪تھ، شراکہِ دِوان پھش۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموس، گوٚبُر میون، چٲنۍ یہِ عمل چھُ ناپسند کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛازِ؟ فرموس، گوٚبُر میون، ییٚلہِ ژٕ قربان جانورس نِش چھُکھ شراکہِ پھش دِوان، یہِ قربان جانور چھُنہٕ اَمے ساتہٕ، یہِ چھُکھ نہٕ ژٕ اَکے ساتہٕ ماران، بلکہِ یہِ چھُ واریاہے مرتبہ ماران، یہِ چھُ واریاہے مرتبہ قربان گژھان۔ اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم پننِس اُمتس دِژٕکھ تعلیٖم۔ فرمو، ییٚلہِ تُہۍ قربان جانورس کھش کرنہِ نیٖرِو، گۄڈٕنیتھٕے تھٲیزیو شراکہِ پھش دِتھ، گۄڈٕنیتھٕے تھٲیزیو تُہۍ رد ژھٲنٛڈِتھ۔ ییٚمِس دیٖزیو نہٕ تُہۍ، صالح عثیمین چھِ کران بیان حفظہ اللہ، تِم چھِ فرماوان، ییٚلہِ تۄہہِ قربان جانور پتھر پووٕ، أمِس گٔژھ رز کرٕنۍ، مگر رز گٔژھ نہٕ ٹایٹ أمِس کرٕنۍ، رز گٔژھ نہٕ چِڑا أمِس آسٕنۍ، بلکہِ آرام سان، بہتر اندازس اندر، اور شراکہِ گژھِ اکھ انسان برونٛٹھٕے پھش دیُن۔ یہِ کوٚر گۄڈٕنیُک طریٖقہٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ نمبر 2، بہتر، افضل، اکھ انسان آسہِ پننہِ اتھٕ قربٲنی کران، یہِ چھُ ساروی کھۄتہٕ بہتر طریٖقہٕ۔ وۄنۍ اگر نَے پانہٕ آسہِ تگان وۄنۍ قربان کرُن، وۄنۍ اگر نَے پانہٕ آسہِ وۄنۍ تگان ذبح کرُن، أسۍ ہٮ۪کون بدل کانٛہہ نفر تہِ أنِتھ، أسۍ ہٮ۪کو بیٚیِس پننِس مُسلمان بٲیِس ؤنِتھ، سُہ ہیٚکہِ أمِس قربان جانورس ذبح کٔرِتھ۔ مگر ییٚلہِ تُہۍ احادیث پٔرِو، ابو موسیٰ اشعری، سٲری پٔرِو، رحمت اللہ رضی اللہ تعالیٰ عنہ، یِم فرماوان، دپان، یہِ اوس پننٮ۪ن کورٮ۪ن ہتہِ قربان جانورس ذبح کران۔ کورِ آسہٕ ذبح کران در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ علماء فرماوان، اگر کوٗر آسہِ زانن واجِنۍ، اگر کوٗر آسہِ زانن واجِنۍ، اگر نیٚچوٗ آسہِ زانن وول، یہِ ہیٚکہِ پانے قربان جانورس ذبح کٔرِتھ، یہِ ہیٚکہِ پانے قربان جانورس کھش کٔرِتھ۔ مگر اگر نہٕ کورِ آسہِ توفیق، اگر نہٕ نیٚچوِس آسہِ توفیق، رسول اکرم صلی اللہ علیہ وسلم فرمو، بہتر اکھ خاندار آسہِ پننہِ اتھٕ قربٲنی کران۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم فرمو، ییٚلہِ تۄہہِ قربان جانور پتھر پووٕ، عیٖد نماز پٔرِتھ گژھِ قربان کرُن۔ کیٛازِ؟ مےٚ کوٚر بیان پٔتمہِ جمعہ اندر، شخص اکھ اوس، تٔمۍ آسہِ نمازِ برونٛٹھٕے اوس تٔمۍ قربٲنی کٔرمٕژ۔ رسول اکرمس پیٚیہِ نظر صلی اللہ علیہ وسلم، فرموس، گوٚبُر میون، نمازے پرنے، ژےٚ کپٲرۍ کٔرٕتھ قربٲنی؟ أمۍ فرمو، نہ حظ، مےٚ کٔر قربٲنی، بہٕ حظ پرٕ وۄنۍ نماز یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموس، گوٚبُر میون، یہِ آیہِ نہٕ ژےٚ قربٲنی، ژےٚ چھے قربٲنی دۄہراوٕنۍ، ژٕ کر سا بیٚیہِ قربان۔ أمۍ فرمو، مےٚ حظ چھُ تیٚلہِ شِرتیُن اکھ ژھاوجہِ بچا، اکھ ژھاوٕل پوٗتا گرس اندر یا رسول اللہ صلی اللہ علیہ وسلم، شِرتیُن، سُہ کرنا حظ قربان یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اکرم فرمو صلی اللہ علیہ وسلم، فرموس، یہِ چھُے ژےٚ اجازت، کیازِ ژےٚ گوٚوُے غفلتس اندر ہسا کوٚرُتھ ژےٚ نمازِ برونٛٹھٕے قربان۔ یہِ چھُ چانے خٲطرٕ اجازت دِوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر ییٚلہِ أسۍ قربان جانور پتھر پاہون، امہِ پتہٕ پرو أسۍ أمِس بسم اللہ، یا ہٮ۪کو أسۍ پٔرِتھ باقٕے کلمات، بسم اللہ اللہ اکبر یا بسم اللہ واللہ اکبر۔ یہِ کوٚر دوٚیِم طریٖقہٕ بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم طریٖقہٕ قربٲنی متعلق، ییٚلہِ ہسا قربان جانورس أسۍ کھش کرو، ییٚلہِ ذبح کرہون، علماء کرام چھِ فرمان اتھ گژھن ترٛےٚ حصہٕ کرٕنۍ، اگر نہٕ عموٗمس پٮ۪ٹھ چھِ یہِ دلالت کران۔ فرمان گۄڈٕنیُک حصہٕ گژھِ پانس خٲطرٕ تھاوُن، پانس تہِ ہٮ۪کو اتھ اندر کٲنٛسہِ تہِ تناول کٔرِتھ، أسۍ ہٮ۪کون یہِ پانہٕ تہِ استعمال کٔرِتھ۔ نمبر 2، رشتہٕ دارن تہِ گژھِ اتھ اندر واتُن۔ نمبر 3، بیٚیہِ گژھِ فقراہن تہٕ مساکیٖنن تہِ گژھِ یہِ واتُن، یعنی یِم غریٖب آسن، مسکیٖن آسن، تِمن تام گژھِ یہِ قربان ماز واتُن۔ أسۍ ہٮ۪کو یہِ پانس تہِ کھٮ۪تھ، رشتہٕ دارن تہِ سوٗزِتھ اور فقراء مساکیٖنن تہِ گژھِ واتُن۔ مگر محمد رسول اللہ صلی اللہ علیہ وسلم گۄڈٕنیتھ کٔرۍ تِمو بیان۔ جابر بن عبداللہ کران بیان، فرماوان رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمو ترٛیٚیو دۄہو علاوٕ تھٲیزیو نہٕ گرس اندر ماز۔ گوٚبرو، ترٛیٚیو دۄہو علاوٕ تھٲیزیو نہٕ گرس اندر ماز۔ ییٚلہِ بیٛاکھ ؤری آو، یِمو صحابہ فرمو، یا رسول اللہ صلی اللہ علیہ وسلم، تہٕ أسۍ کروا برابر تِتھے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ پَرُس ؤریَس اندر کوٚر؟ ترٛیٚیو دۄہو علاوٕ چھُنہٕ اَسہِ گرس اندر ماز تھاوُن، اَسہِ چھُ یہِ بٲگراوُن۔ رسول اکرم فرمووُکھ صلی اللہ علیہ وسلم، فرمووُکھ، کلوا اطعموا، فرمووُکھ، گوٚبرو، کھیٚیِو، چیٚیِو اور زادِ راہ تہِ تھٲیِو، پتھ کُن تہِ تھٲیِو۔ ییٚمہِ ساتہٕ تۄہہِ خۄش گژھِوٕ، تَمہِ ساتہٕ ہیٚکِو تُہۍ یہِ تناول کٔرِتھ۔ تۄہہِ وٕچھِو پٔتمِس ؤریَس اندر، تِکیازِ تنگی ٲس آمٕژ، سختی ٲس آمٕژ، اوے فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمو، گوٚبرو، قربان ماز نسا تھٲیزیو گرس اندر ترٛیٚیو دۄہو کھۄتہٕ علاوٕ۔ ژوٗرِم چیٖز قربٲنی متعلق، رسول اکرم فرمو صلی اللہ علیہ وسلم، قربٲنی متعلق فرمو، ییٚلہِ قربان جانورس تُہۍ کھش کٔرِو، مسلہٕ تھٲیزیو تُہۍ یاد۔ اگر نہٕ وۄنۍ پانہٕ توٚگ قربان کرُن، اگر نہٕ نیٚچوِس توٚگ قربان کرُن، اگر نہٕ کورِ توٚگ ذبح کرُن، اگر ژےٚ وۄنۍ کٲشِر اصطلاحس منٛز اگر ژےٚ کسٲے اوٚنُتھ وۄنۍ قربان جانورس کھش کرنہٕ خٲطرٕ، مگر رسول اکرم فرمو صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ صحیح ترغیب و ترہیب پٔرِو، تتہِ چھُ لیکھِتھ، ییٚمۍ شخصن یہِ کھال کٕنۍ، یاد تھٲیزیو، ییٚمۍ شخصن أمِس قربان جانور سٕنٛز کھال کٕنۍ، پونٛسن کٕنِن کھال، یا أمِس کسٲیِس دِتُن بطورِ موٚزوٗرۍ، محمد رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، من باع جلدا، ییٚمۍ شخصن خرید و فروخت کوٚر اتھ، کھال کٕنِن، یا ژھٕنۍ أمِس کسٲیِس یہِ کھال، رسول اکرم فرمو صلی اللہ علیہ وسلم، فرمو، أمِس دِیہِ نہٕ کٕہٕنۍ تہِ اجر قربٲنی پٮ۪ٹھ رۄبِ کائنات، کٕہٕنۍ موٚزوٗرۍ دِیہِ نہٕ أمِس رۄبِ کائنات۔ اوے چھُ تۄہہِ سلف ٲسۍ بیان کران، ییٚلہِ تِم قربان جانورس ٲسۍ کھش کران، تِم ٲسۍ یہِ بستہٕ، تِم ٲسۍ یہِ کھال پننِس استعمالس اندر انان۔ أڑۍ ٲسۍ اتھ باقٕے چیٖز بناوان۔ یتھ انسان یُس تہِ طریٖقہٕ آسٮ۪س، کانٛہہ تہِ چیٖز بنٲوتنس، پانس خٲطرٕ کٔرتن استعمال، ساروی کھۄتہٕ بہتر طریٖقہٕ۔ مگر یہِ کھال نہ گژھِ کٕنٕنۍ، نہ گژھِ أمِس کسٲیِس بطورِ موٚزوٗرۍ دِنۍ۔ اتھ چھُ منع کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ پوٗنٛژِم چیٖز، اگر نہٕ آز کرو قربٲنی، بہتر، افضل، أسۍ کرو قربٲنی۔ اگر نہٕ آز، أسۍ ہٮ۪کو ژورن دۄہن قربٲنی کٔرِتھ۔ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقہٕ مبارکہٕ تل، صحابن ہٕنٛدِ طریٖقہٕ تل، تِم ٲسۍ 11، 12، 13 ٲسۍ تِم قربان کران۔ امیُک معنی گوٚو، ژورن دۄہن ہیٚکہِ اکھ انسان قربان کٔرِتھ۔ اکھ گوٚو آز 10ہمہِ، بیٛاکھ گوٚو 11ہمہِ، 12ہمہِ اور 13ہمہِ ہیٚکہِ اکھ انسان قربان کٔرِتھ۔ مگر رسول اکرمو فرمو صلی اللہ علیہ وسلم، ساروی کھۄتہٕ بہتر تہٕ اہم چیٖز، یتھ عیٖد پٮ۪ٹھ گژھِ زیادٕ تر مساکیٖنن ہُنٛد تھاوُن خیال، غریٖبن ہُنٛد تھاوُن خیال، مسکیٖنن ہُنٛد تھاوُن خیال، تِکیازِ یِم تہِ چھِ آسان انتظارس اندر، اسہِ گژھِ کانٛہہ چیٖز واتُن، أسۍ تہِ کرہو احسن طریٖقس اندر قربٲنی، أسۍ تہِ کرہو بہتر اندازس اندر قربٲنی۔ اوے پٔرِو احادیثن مبارکن اندر، اوے ییٚلہِ عیٖد ٲس واتان، عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ اوس غمگیٖن آسان محمد رسول اللہ صلی اللہ علیہ وسلم، اوش ٲسۍ آسان ترٛاوان رسول اللہ صلی اللہ علیہ وسلم۔ صحابہ ٲسۍ فرمان، نہ حظ، عیٖد چھِ، عیٖد دۄہ تہِ چھُ تُہۍ پننہِ چشمانہِ مبارکہٕ اوش ترٛاوان۔ رسول رسول اکرم ٲسۍ فرماوان صلی اللہ علیہ وسلم، فرماوان اوسُکھ، وجہ چھُ اکوے، مےٚ چھُ پننِس ذہنِ مبارکس اندر یِوان، وٕنکٮ۪ن کۭتیاہ آسن اتھ علاقس اندر غریٖب، وٕنکٮ۪ن کۭتیاہ آسن علاقس اندر مسکیٖن، یِمن نہٕ کھٮ۪نہٕ خٲطرٕ آسہِ سامانٕے موٗجوٗد۔ اوے چھُ عیٖد ہٕنٛدِ موقعس پٮ۪ٹھ تہِ غمگیٖن یُن، یہِ مظاہرٕ پیش کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر گوٚبُر میون، مسلمان تھاین یاد، ییٚلہِ قۄربان جانورس أسۍ کھش کرو، ذبح کرہون، ماز تُلو، بہتر گوٚو، اصل طریٖقہٕ گوٚو، خاندارٕے آسہِ گرُک، زیُٹھ آسہِ، یِہوٚے آسہِ ماز بٲگراوان۔ کورِ چھَنہٕ بازر سوزنٕچ ضروٗرت، کورٮ۪ن چھَنہٕ بایکہٕ دِنٕچ ضروٗرت، لٔڑکن چھَنہٕ بایکہٕ دِنٕچ ضروٗرت۔ اَسہِ چھُ بڈگٲمِس اندر یِمو اپیٖل کٔرمٕژ یا پُلوٲمِس اندر یِمو اپیٖل کٔرمٕژ زِ ییٚلہِ ہسا عیٖد چھِ آسان، عیٖد ہٕنٛدِس موقعس پٮ۪ٹھ تہِ چھِ پتہٕ أکِس مٲلِس پٮ۪وان پننِس نیٚچوِ سٕنٛز لاش تُلٕنۍ۔ وجہ چھُ آسان، طریٖقہٕ چھُنہٕ آسان۔ قۄربان ماز چھِ یِم نِوان دوٗر دراز علاقہٕ، اگر نِمو پرواے چھُنہٕ، مگر آرام سان چھِ چلاوٕنۍ، بایِک ٲسۍتن، گٲڑۍ ٲسۍتن، بہتر اندازس اندر، تِکیازِ گرِ گٔژھۍ نہٕ پریشان گژھٕنۍ۔ یہِ آسہِ میانہِ طرفہٕ یِمن پننٮ۪ن باین گُزٲرِش، پننٮ۪ن بیٚنٮ۪ن آسہِ میانہِ طرفہٕ گُزٲرِش، اگر تۄہہِ درٛایوٕ قۄربان ماز دِنہٕ خٲطرٕ، مگر اسلام چھُنہٕ اَسہِ یہِ روادار، اسلام چھُنہٕ اَسہِ کُنہِ تہِ صوٗرتس اندر اجازت دِوان زِ ژٕ کیٛاہ کڑٮ۪ن پنٕنۍ کوٗر، ژٕ تھایکھ زنٛگہِ پٮ۪ٹھ زنٛگ، جٔجیٖر نٔلۍ تہِ تھایکھ ژٕ ٲسس منٛز، پتہٕ دپکھ ژٕ کورِ، نیٚبرۍ کِنۍ گٔے آواز، ژٕ وٕچھ یہِ کُس دِوان ماز، پتہٕ کڑٮ۪ن ژٕ کوٗر پنٕنۍ نٮ۪بر، سۄ رٹہِ ماز۔ کُنے چھُنہٕ اسلامس اندر اجازت اَسہِ دِوان، نہ چھُ اسلام اجازت دِوان، نہ چھُ دِوان اجازت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر ژےٚ آوُے کانٛہہ قۄربان ماز دِنہٕ خٲطرٕ، ژٕ نیر پانہٕ، ژٕ سوزُن نیٚچوٗ۔ اگر ژےٚ قۄربان ماز بٲگراوُن چھُے، ژےٚ چھے نہٕ کوٗر سوزنٕچ ضروٗرت، ژٕ سوزُن پنُن نیٚچوٗ۔ اگر نہٕ نیٚچوٗ آسہِ، ژٕ گژھ پانے قۄربان ماز دِنہٕ خٲطرٕ۔ مگر مسکیٖنن ہُنٛد تھٲیِو خیال، یتیٖمن ہُنٛد تھٲیِو خیال۔ دعا چھِ أسۍ پننِس معبوٗدِ برحقس کران، اے سانہِ رۄبہٕ، اَسہِ کر عیٖد ہُنٛد خوشی عطا۔ اے سانہِ رۄبہٕ، اَسہِ کر عیٖد ہُنٛد خوشی عطا، اَسہِ کر مسرت عطا، اَسہِ کر شادمٲنی عطا۔ اے سانہِ رۄبہٕ، دعا چھِ چٲنِس دربارس اندر کران۔ واریاہ چھِ بیمار، دعایہِ التجا چھِ تِمو کٔرمٕژ۔ اے سانہِ رۄبہٕ، یِم تہِ بیمار، تِمن کر شفایہِ کاملہ عطا۔ اے سانہِ رۄبہٕ، شفایہِ عاجلہ کرُکھ عطا۔ اے سانہِ رۄبہٕ، یِم تہِ یتھ علاقس اندر بیمار، پروردگارا، سارنٕے بیمارو سوز شفا، شفایہِ کاملہ کرُکھ عطا، شفایہِ عاجلہ کرُکھ عطا۔ اور بیٚیہِ چھم بیٛاکھ گُزٲرِش زِ اَسہِ چھِ مسجد شریف، یتھ چھِ اَسہِ وٕنہِ سلیب تہِ ترٛاونَے، بیٚیہِ چھِ آسان دوٚیِم پور تہِ کرٕنۍ۔ مُسلمانن چھِ گُزٲرِش یِوان کرنہٕ، اَتھ کٔرِو تُہۍ بھرپوٗر مدد۔ اللہ بُزرگ برتر کرِ تُہنٛدٮ۪ن گرن تہِ مدد۔ دعا چھِ أسۍ پننِس معبوٗدِ برحقس کران، اے سانہِ رۄبہٕ، یِم تہِ گُزریمٕتۍ، تِمن کر لرِ لرِ جنت۔